تَتھ چھُم رُتُے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھم سٲری بیٚنہِ بٲے آسن ٹھیٖک پٲٹھۍ۔ 50 مِنٹَن کٔر اَسہِ دۄیو دَب، تَتھ چھُم وٲحِد شٲہِد سُہ خۄدا۔ 50 مِنٹَن لوٚڑ مےٚ برابر ہفتَس۔ میٲنۍ کَن حظ اَتھ منٛز، مےٚ چھُکھ ژٕ مالِک، اَتھ دیٖزِ معٲفی مےٚ بخشِش۔ مےٚ چھُ معاف یہِ۔ أمۍ حظ کوٚر مےٚ کَتھ، زورٕ ژھٮ۪نان پَلٕے یٲتۍ۔ بَس یِم دَنٛد آے مےٚ بَس پھٕٹۍ۔ پَتہٕ کَرنٲونہِ، نَتہٕ اوسُم نہٕ بوٚڑ کینٛہہ۔ ہَپُت ژوٚل۔ ہَپُت حظ ژوٚل، مگر آ۔ کوتَن ہَپُت؟ مگر خۄداے سٕنٛدِ فضلہٕ۔ اَتھ حظ گٔیہِ کم از کم، کم از کم 20 ؤری۔ 20 ؤری۔ 20 ؤری۔ تَمہِ ساتہٕ آسَکھ ژٕ جوان۔ ہے، اَہَن حظ۔ خانٛدار تہِ زِندَے۔ ہے، ژےٚ کیٛاہ حظ وَنَے بہٕ، سُہ کیٛاہ اوس خۄداے سُنٛد نیک۔ مگر مےٚ ٲس بدقٕسمتی، بہٕ لٲجِس خۄدایَن۔ وَنو أسۍ أمِس گورنر صٲبَس، یہِ مےٚ گٔے 6 رٮ۪تھ یِم، یہِ پٮ۪نشن، واتنَسٕے۔ اولڈ ایج پٮ۪نشن کرنَسٕے۔ ہے گورنر صٲبا، مےٚ کیٛاہ، اگر تۄہہِ دِنۍ چھُو نہٕ کِہیٖنۍ، مگر یِم چکر تہٕ چکر مت کٔرنٲیِو تُہۍ کینٛہہ۔ اگر دیُن چھُو، تیٚلہِ ہا گوٚژھ رٮ۪تہٕ پتہٕ رٮ۪تہٕ واتُن۔ تُہۍ کیٛاہ چھِو وَنان؟ اگر حظ ژٕ کَرَکھ کینٛہہ تہٕ مےٚ چھَنہٕ تَگان کَتھ کَرٕنۍ۔ خۄدایَس باز کانٛہہ۔ مےٚ موٗدی بٲے زٕ، بیٚنہِ ترٛےٚ، زامتُر۔ خانٛدر کٔرنَم نِمہٕ کھۄڈ بَتَن۔ 72,000 لٔگۍ أمسٕے لٔڑکَس حظ ہردٕ۔ یُس یہِ آز گوٚو، بَس خٲلی ییٚتہِ مسجدہ ٲس، ییٚتہِ گاما اوس، کوٚرُم بیٖڑ۔ خۄداوندِ کریٖم سوٗزنَکھ نٔمِتھ سان عرشٕچ براتھ۔ بہٕ کَرٕہَس نہٕ بنٛد کینٛہہ۔ اَپُز گژھِ نہٕ وَنُن، تَتھ کیٛاہ کَرو ییٚتہِ؟ آ، پانٛژھ چکر کٔرۍ مےٚ۔ تہٕ سۭتۍ ما اوسُے کانٛہہ؟ ژےٚ زَن یی کُنہِ جایہِ چکر یا بیوٗر یا کانٛہہ؟ ییٚلہِ مےٚ اوسُے کانٛہہ۔ تہٕ ژٕ پٮ۪کھ پَتھر، ژےٚ پھٕٹنَے نَرِ زنٛگہٕ، بہٕ کیٛاہ کَرٕ؟ بَس مےٚ کھَتنہٕ ہوٗنۍ حظ۔ نہ چھُ مےٚ موبایل۔ موبایل آسہِ ہم، کانٛہہ اوس دَپان، "مٲجی دِ نمبر، بہٕ ترٛاوَے اَتھ۔" مےٚ نہ حظ چھُنہٕ تَگان یہِ وَنُن۔ وَن سا ہمشیرا، تۄہہِ کیٛاہ چھُو ناو؟ مےٚ حظ ناو سُنٛدری، خانٛدارَس چھُ ناو محمد جمال موچی، تَس گٔے 17 ؤری مومتِس۔ کَتہِ چھُو روزان؟ زولرِ۔ زول۔ اَہَن حظ۔ سوپورَس نزدیٖکٕے زول۔ ہے، اَہَن حظ، ہور حظ، ہیوٚر اَتہِ پٮ۪ٹھ لَگان 20 رۄپیہِ، ییٚتہِ پٮ۪ٹھ توٚت 50 رۄپیہِ مےٚ دَدارَس۔ خانٛدارَس کوٗتاہ کال گوٚو گُزرِتھ؟ تَس حظ گٔے 17 ؤری۔ 17 ؤری گٔے۔ 17 ؤری۔ یور کَتہِ ٲسِو سوپور؟ بہٕ حظ ٲسٕس اوٗرۍ، کیٛاہ حظ وَنان اَتھ، سوشَل ویلفیئر دفتر۔ Social welfare. آ، مےٚ نہ حظ چھُنہٕ تَگان وَننُے، ووٚن وۄنۍ حظ گاش پَنُن۔ وۄنۍ کیٛاہ کَرٕ، چھَس مجبوٗر، تَتھ چھُم یَتھ حظ لٔڑکَس آپریشَن۔ 1200 چھِ پٮ۪وان شےٚ اِنجَکشَن۔ سٮ۪ٹھاہ مُشکِلات۔ سُہ کوٗتاہ بوٚڑ چھُ لٔڑکہٕ؟ سُہ حظ چھُ کم از کم 15 وُہُر، وۄنۍ ژَلہِ ہم سختی۔ خۄداے، خۄداے۔ یِمو کیٛاہ سوشل ویلفیئر دفترس پٮ۪ٹھ کیٛاہ کرنہِ ٲس سُہ گژھان؟ یِمن حظ ووٚنُم، یی مےٚ گٔے یوٗت کال ترنس، مےٚ کیٛاہ گوٚو؟ دوٚپ، پتہٕ حظ لیوٗکھ تٔمۍ افسرن، دوٚپُن، "ژٕ مہٕ ہےٚ ٹٮ۪نشن، ژےٚ ترٛاوِ مَشامَس منٛز کم از کم یِنَے رۄپیَس 10 کاہ ساس۔" پتہٕ زانان رۄب، ییٚلہِ مےٚ برونٛٹھے گٔے چھَل چھانٛگہٕ، بہٕ کیٛاہ کرٕ؟ کوٗتاہ کال گوٚو ترنسٕے؟ یِم حظ گٔے 5-6 رٮ۪تھ زینان۔ 5-6 رٮ۪تھ؟ آ۔ ترنس؟ اہن حظ۔ ژےٚ کۭتیٛاہ چکر کٔرِتھ اَتھ دفترس پٮ۪ٹھ؟ اورٕ حظ کٔرۍ مےٚ کم از کم ژور پانٛژھ چکر۔ پانٛژھ چکر۔ آ، فوٹو تہِ تُلہم، دوٚپُکھ، "یِتھ کٔنۍ کر، مےٚ چھُکھ ژٕ أچھن ہُنٛد گاش معلوم، مےٚ چھی نہٕ خۄدایَس باز کانٛہہ، مےٚ موٗدی بٲے زٕ، بیٚنہِ ترٛےٚ، زامتُر، خانٛدار۔ وۄنۍ چھَس بہٕ اکیلا لٔجمٕژ حظ۔" وۄنۍ آز کوٚر أمۍ پانہٕ دستخط۔ مگر سرکارے وَنان چھِ، ہمشیرا، رٮ۪تہٕ پتہٕ رٮ۪تہٕ ہسا چھِ کران یِمن یہِ اولڈ ایج پٮ۪نشن رٮ۪تہٕ پتہٕ رٮ۪تہٕ۔ تہٕ تُہۍ چھِو دَپان 6 رٮ۪تھ گٔے مےٚ ترنَس۔ اہن حظ۔ آ۔ رٮ۪تہٕ پتہٕ رٮ۪تہٕ نہٕ تران کِہیٖنۍ۔ نہ، وُنہِ نہ حظ توٚرُے نہٕ۔ وۄنۍ دوٚپُکھ مَشامَس منٛز ترٛاوو۔ تہٕ پانٛژھ چکر کٔرِتھ؟ آ، پانٛژھ چکر کٔرۍ مےٚ۔ تہٕ سۭتۍ ما اوسُے کانٛہہ؟ ژےٚ زَن یی کُنہِ جایہِ چکر یا بیوٗر یا کانٛہہ؟ ییٚلہِ مےٚ اوسُے کانٛہہ۔ تہٕ ژٕ پٮ۪کھ پَتھر، ژےٚ پھٕٹنَے نَرِ زنٛگہٕ۔ بہٕ کیٛاہ کَرٕ؟ بَس مےٚ کھَتنہٕ ہوٗنۍ حظ۔ نہ چھُ مےٚ موبایل۔ موبایل آسہِ ہم، کانٛہہ اوس دَپان، "مٲجی دِ نمبر، بہٕ ترٛاوَے اَتھ۔" مےٚ نہ حظ چھُنہٕ تَگان یہِ وَننُے۔ آ، تُہۍ سۭتۍ کَرے اَتھ یا موبایلَس پٮ۪ٹھ ترٛایہِ اٮ۪کاوُنٛٹَس۔ اہن حظ، بہٕ حظ پَتھر۔ اٮ۪کاوُنٛٹ چھُیا، مگر اٮ۪کاوُنٛٹ آسہِ۔ مےٚ حظ چھُ اٮ۪کاوُنٛٹ، مگر گژھُن چھُ دُکاندارَس نِش۔ خۄدا کٔرِنَے پَنٕنۍ رٲچھ۔ سٮ۪ٹھاہ سختی۔ یہِ کیٛاہ ژےٚ وٲژٕے سختی؟ زبردست۔ بہٕ دِژ أمِس خبر رزاق صٲب، سُہ وَنان بوٚڑ افسر۔ تٔمۍ دِژ چَنٛدٕ منٛز حظ 50 رۄپیہِ، دوٚپُن، "میٛٲنۍ مٲجی، یہِ گٔیی ژےٚ کِراے، ژےٚ ترٛاوٕ بہٕ یورَے کَمَس کَم رۄپیہِ 10۔" گوٚو رزاق صٲبَن دِژ 50 رۄپیہِ چنٛدٕ منٛز، تٔمِس آو چون آر۔ آ، زون تۄہہِ۔ أکیٛاہ ییٚتٮ۪ن۔ اہن حظ، آ، اَصٕل اَفسَر بوٚڑ۔ یہِ سرکار چھُنہ یہِ دۄہ کیٛازِ کران یِمن بُزرگن سۭتۍ یہِ سرکار؟ یا یِمن اگر ریٚتۍ چھِ واتان رۄپیہِ 1000 یا 2000 چھِ واتان، یہِ کیٛازِ نہٕ ترٛاوان؟ تُہۍ کیٛاہ وَنان چھِو اَتھ؟ اَکھ کَتھ حظ وَنَے، مےٚ چھُکھ ژٕ معلوٗم، خۄدا ہٲوزٮ۪ن حظ زٔنِس، بہٕ چھَسے پَتھر، مےٚ چھے نہٕ کٕہٕنۍ خۄدایَس بار۔ بہٕ چھَس دَپان، لوٗکھ چھِ وَنان 1500۔ مےٚ وٲتۍ نہٕ بَچہٕ مٲرۍ نہٕ وٕنہِ زٕہَے 1500، زٕہَے نہٕ۔ بہٕ وَنہٕ نہٕ ژےٚ نِش اَپُز، ژےٚ دِژ نہٕ رۄپیہِ 20 یا رۄپیہِ 10۔ یِم دِن حظ مےٚ تَتہِ تار اَفزِ سۭتۍ، تَتہِ چھُم پنٛنِسٕے پانَس تولُن۔ آز چھَس گٔمٕژ پریشان۔ وۄنۍ کیٛاہ چھَکھ ژٕ وَنان؟ ژٕ چھَکھ پریشان وٕنکیٚنَس، ژےٚ چھے بَچَس تہِ ہُپٲرۍ تکلیٖف، گَرِ چھُنہٕ کٕہٕنۍ، خانٛدارَس چھِ اگر حظ ریٖزِق خۄدا تہٕ رسوٗل کٔرِنم نِم کھۄتہٕ بدل۔ 72,000 لٔگۍ أمسٕے لٔڑکَس حظ ہردٕ۔ یُس یہِ آز گوٚو، بَس خٲلی ییٚتہِ مسجدہ ٲس، ییٚتہِ گاما اوس، کوٚرُن بیٖڑ۔ خۄداوندِ کریٖم سوٗزنَکھ نٔمِتھ سان عرشٕچ براتھ۔ بہٕ کَرٕہَس نہٕ بنٛد کِہیٖنۍ۔ اَپُز گژھِ نہٕ وَنُن، تَتہِ کیٛاہ کَرو ییٚتہِ پنٛنِس پانَس۔ وٕچھ حظ موجی، تۄہہِ گوٚو وٕنکیٚنَس 6 رٮ۪تھ یہِ، آ۔ پَکنَس یہِ فنڈ۔ یِم چھِ دَپان، اَتھ اوس کَرُن ویریفاے۔ أڑۍ چھِ رَٹان حق، مےٚ چھُکھ ژٕ معلوٗم، أڑۍ چھِ رَٹان ناحق۔ مطلب، مےٚ چھُ حق، مےٚ چھُ بَس تٔمۍ سُنٛدُے ناو، تَتھ چھُم رسوٗلِ خۄدا وٲحِد چھُ۔ مےٚ چھُنہٕ وٕنہِ کالَس یوت بَتَے، وٕنہِ چھِ یہِ وٕنہِ ترٛیٚیہِ دۄہہِ۔ وۄنۍ زَن وَنو أسۍ أمِس گورنر صٲبَس، یہِ مےٚ گٔے 6 رٮ۪تھ یِم یہِ پٮ۪نشن، واتنَسٕے۔ اولڈ ایج پٮ۪نشن، اہن حظ۔ ترنَسٕے۔ ہے گورنر صٲبا، مےٚ کیٛاہ، اگر تۄہہِ دِنۍ چھُو نہٕ کِہیٖنۍ، مگر یِم چکر تہٕ چکر مت کٔرنٲیِو تُہۍ کینٛہہ، ہاں؟ ہاں۔ اگر دیُن چھُو، تیٚلہِ ہا گوٚژھ رٮ۪تہٕ پتہٕ رٮ۪تہٕ واتُن۔ تُہۍ کیٛاہ چھِو وَنان؟ اگر حظ ژٕ کَرَکھ کینٛہہ تہٕ مےٚ چھَنہٕ تَگان کَتھ کَرٕنۍ کینٛہہ۔ بہٕ وَنَے پوٚز، خۄدا گژھِ چون بہار ہاوُن، چون سایہِ تھاوُن۔ بہٕ وٲژٕس ییٚتٮ۪ن، مسا مَران مَران، بہٕ بیٚہمہٕ ہا ہُتٮ۪ن۔ مےٚ گٔے اَتہِ شِرمہٕ۔ مےٚ دوٚپ، نہ، یہِ چھِ گژھان۔ زولرِ چھِو تُہۍ روزان؟ آ، خۄدا تہٕ رسوٗل چھُ۔ خانٛدارَس گٔے 17 ؤری۔ آ، 17۔ چھُنہٕ گَرَس منٛز کِہیٖنۍ۔ بٮ۪مار بَچہٕ چھُ اَکھ۔ وۄنۍ کیٛاہ کَرٕ؟ لٔجِس ہے مُصیٖبتَس۔ تٔمِس پَتہٕ چھُم بیٛاکھ زامُت لٔڑکہٕ۔ آم تہٕ شرٛاکھ، مےٚ کَر تہٕ کھَش، مےٚ وٕچھ گَگ کۭتیٛاہ۔ تٔمِس آم بوٚڑ آپریشن یِمَن کۄٹھٮ۪ن۔ یِمَن کَژھَن ہٕنٛز کَژھَن۔ چھَس گٔمٕژ بہٕ سٮ۪ٹھاہ اَندیج۔ مےٚ کوتاہ بارا ترٛوو تٔمۍ بار خۄداے۔ اگر مےٚ نِیہِ ہے۔ چلو دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ، تُہٕنٛز کیٛاہ راے چھِ کمنٹ باکسس منٛز لیکھزیو ضروٗر۔ باقٕے تھٲینو اللہ تعالیٰ پرٛٮ۪تھ أکۍ سٕنٛزِ مٲلِس ماجہِ بصیٖرت سلامت۔ مِلو کُنہِ نٔیِس أکِس ویٖڈیوَس منٛز۔ توٚتام چھُ اللہ حافظ۔ تُہٕنٛز کیٛاہ راے چھِ کمنٹ باکسس منٛز لیکھزیو سٲری ضروٗر۔ أمِس لٔڑکَس توٚر تَتہِ، أمِس لۄکٹِس۔